بسم اللہ الرحمن الرحیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. ویلکم چھو تُہۍ بی ایک لٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا. ویٖڈیو سٹارٹ کرنہٕ برٛونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھُو, سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب, ویٖڈیو کٔرۍزیو لایک تہٕ شیر, بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک. آز بناوو أسۍ کۄنٛگہٕ کہوٕ, یَتھ خٲطرٕ أسۍ بادام چھِ نِمٕتۍ ییٚتٮ۪ن, بیٚیہِ چھِ أسۍ ییٚتٮ۪ن نِمٕتۍ کاجوٗ, اِلایچی پاوڈَر, بیٚیہِ چھِ اَسہِ نِمُت ییٚتٮ۪ن کۄنٛگ, بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن نِمُت دۄد اَکھ لیٖٹَر. وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن بانہٕ اَکھ, اَتھ منٛز ترٛاوو وۄنۍ أسۍ دۄد. اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز کۄنٛگ, بیٚیہِ ترٛاوو وۄنۍ أسۍ اِلایچی پاوڈَر چَمچہِ اَکھ. یِم رَلاوہوکھ أسۍ دۄدَس سۭتۍ اَصٕل پٲٹھۍ. وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ. پانٛژھِ مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد, تُہۍ ہیٚکِو وٕچھِتھ اَتھ لٔج گرٛٮ۪کھ یِنہِ. تُہۍ ہیٚکِو وٕچھِتھ یَتھ آیہِ ییٚتٮ۪ن گرٛٮ۪کھ. اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز بادام یِم اَسہِ گۄڈنٮ۪تھٕے ژیٖٹِتھ ٲسۍ تھٲیمٕتۍ, بیٚیہِ ترٛاوو وۄنۍ أسۍ تَتھ منٛز کاجوٗ, بیٚیہِ ترٛاوو وۄنۍ أسۍ تَتھ منٛز کھنٛڈ چَمچہٕ زٕ. یِم سٲری چیٖز رَلاوہوکھ اَصٕل پٲٹھۍ. وۄنۍ تھاوو أسۍ لگ بگ بیٚیہِ 10 مِنٹَن اَتھ پٮ۪ٹھٕ ٹھانٛڈ. تُہۍ ہیٚکِو وٕچھِتھ کۄنٛگہٕ کہوٕ چھِ ییٚتٮ۪ن بِلکُل تَیار. اَمہِ پَتہٕ بَرو وۄنۍ أسۍ یہِ سَماوارَس منٛز یہِ کۄنٛگہٕ کہوٕ. تُہۍ ہیٚکِو وٕچھِتھ یہِ چھِ ییٚتٮ۪ن گرٛٮ۪کَن. اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو. فرٛٮ۪نٛڈٕس, اگرَے تُہۍ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت, سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب, ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر, بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک. اللہ حافِظ.